جوان مرگی چھےٚ نا وٕنکیٚنَس گژھان، کاش اگر یِمَن فِکرِ آسہِ ہے تَران، نیرنہٕ برونٛہہ آسان 5 رۄپیہِ، 10 رۄپیہِ دِوان، خۄداے آسہِ ہیٚکھ یِمو ناگہٲنی مرگو نِش نجات عطا۔ یہِ چھِ رِوایت حض جناب رسول خدا صلی اللہ علیہ وسلم، جناب امام صادق علیہ السلام فرمان، "وَاسْتَنزِلُ الرِّزْقَ بِالصَّدَقَةِ۔" خۄدا، ییٚلہِ ژٕ صدقہٕ چھُکھ دِوان، اگر رِوایتَن منٛز آمُت، اگر ژےٚ اَتھٕ تنٛگ ٲسی آسان، اگر رۄپیہِ ٲسی آسان، 8 آنہٕ دِ صدقہٕ۔ یِمن 8 آنہٕ کہِ ذٔریعہٕ چھِ خۄدا صٲب چٲنِس رِزقَس منٛز برکت کران، چانہِ باپتھ چھُ دروازٕ رِزقٕکۍ یَلہٕ ترٛاوان۔ "وَاسْتَنزِلُ الرِّزْقَ بِالصَّدَقَةِ۔" اَمہِ سۭتۍ چھُ خۄداوندِ کریٖم چٲنِس رِزقَس منٛز برکت کران، اگر ژٕ یہِ صدقہٕ آسَکھ دِوان۔ "فَإِنَّهَا تَفُكُّ مِنْ بَيْنِ لَحْيَيْهِ سَبْعَةِ شَيْطَانٍ۔" ییٚمہِ ساتہٕ ژٕ اِرادٕ چھُکھ کران، بہٕ دِمہٕ یہِ صدقہٕ، یُتھُے ژٕ اَتھَس منٛز چھُکھ کڑان، 70 شیطان چھِ یِوان۔ 70 شیطان چھِ أنٛدۍ أنٛدۍ یِوان۔ ژےٚ دِژ پَتہٕ ما دِ، ہے غریٖبا گژھکھ، ہے زنانہِ پیٚیہِ واو، ہے بَچَس نہ بَنی نہٕ کِہیٖنۍ، ہے ما دِ، ما دِ، ما دِ۔ 70 شیطان چھِ آسان أنٛدۍ أنٛدۍ۔ پَتہٕ کانٛہہ یِوان زنانہِ ہِنٛدِ شکلہِ منٛز، کانٛہہ یِوان نیٚچوِ سٕنٛدِ شکلہِ منٛز، کانٛہہ یِوان بٲے سٕنٛدِ، ہتا ژےٚ ژھٕنَے یَتھ تاوَن، ہُمِس ہے یہِ کیٛاہ؟ اَدٕ چھُ غریٖب، ژےٚ کھوٚتُے نَکھَس۔ گوٚو تیٚلہِ دِمَس نا، یہِ یِوان شیطان لٲگِتھ۔ پیغمبر فرماوان، 70 شیطان چھِ أمِس أنٛدۍ أنٛدۍ یِوان۔ ہے ما دِ، ہے غریٖبا گژھکھ، ہے ژےٚ کھوٚت یا نَکھَس، یَوَے أمۍ لیٚکھ کٔڑٕے، یَوَے أمۍ فوج دِتُے، یَوَے آب ژوٚٹُے، مُختٔلِف رنٛگو أمِس شیطان نہ حملہٕ، یہِ گوٚژھ نہٕ یہِ کٲم انجام دیُن کینٛہہ۔ فرماوان جناب رسول خدا صلی اللہ علیہ وسلم، فوراً ٲسۍزیو یِمن نیک کامٮ۪ن منٛز ٲسۍزیو فوراً، کوٚرُتھ اِرادٕ، فوراً ٲسۍزِ اَتھٕ منٛز کڑان۔